السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک واقعہس متعلق کتھ۔ یہِ ویڈیو وٕچھزیو ضروٗر لاسٹس تام۔ دوستو، کِتھ کٲٹھۍ چھُ اکھ خانٛدر أکِس موتمس منٛز تبدیل گژھان، کِتھ کٲٹھۍ چھِ اکھ خوشی أکِس غمس منٛز تبدیل گژھان۔ تۄہہِ چھِ پَیی کہِ ییٚمہِ ساتہٕ اکھ مول پنٕنۍ کوٗر چھِ نکھٕ والان، کیونکہ تٔمِس چھِ اَکٕے طمع آسان کہِ کر کرٕ بہٕ أمِس پننہِ کورِ خانٛدر کُنہِ أکِس اصلِس گرس منٛز۔ پتہٕ ییٚلہِ یہِ أمِس خانٛدر چھُ کران، اَمہِ ساتہٕ چھِ یِم دۄنوَے گرٕ خۄش آسان۔ ییٚتہِ زن أمِس لڑکی خانٛدر چھِ کران، سُہ گرٕ وول تہِ چھُ خۄش آسان، یہِ پنُن مول تہِ چھُ أمِس واریاہ زیادٕ خۄش آسان۔ 8 دۄہ چھِ گژھان أمِس لڑکی خانٛدر کٔرمٕتِس، اکھ 18 ؤرِش لڑکی، یُس زن پشپور شوپین چھِ ٲسمٕژ روزان۔ دوستو، خانٛدرٕ 8 دۄہ پتے کیٛاہ أمِس سۭتۍ بِچارِ سۭتۍ چھُ واقعہ پیش یِوان کہِ یہِ چھِ ٲسمٕژ گرِ بِہِتھ، اچانکن چھِ أمِس ہارٹس پین کران۔ اتہِ پٮ۪ٹھ چھِ أمِس واتناوان نزدیٖکی ہاسپٹل، ییٚتہِ زن ڈاکٹر چھِ ونان کہِ یہِ ہسا چھِ یہِ دُنیا ترٲوِتھ گٔمٕژ۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ أہٕنٛدِ خٲطرٕ کٔرۍزیو ضروٗر دُعا۔ أہٕنٛدیو گرِکیو چھُ پوٗرٕ کٔشیٖرِ ہٕنٛدِس عوامس کٔرمٕژ گُزٲرِش کہِ أہٕنٛدِ خٲطرٕ کٔرۍزیو ضروٗر دُعا۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا، یُس زن أہٕنٛز فیملی چھِ۔ اللہ تعالیٰ دِیِن تِمن صبر، تِہِنٛدِ خٲطرٕ تہِ کٔرۍزیو ضروٗر دُعا۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ أہٕنٛدِ خٲطرٕ یِن زیادٕ کھۄتہٕ زیادٕ دُعایہِ مغفرت۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارس منٛز وَنُن، کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ باقٕے مِلو نٔیِس ویڈیوس منٛز، توٚتَس تام دِیِو اجازت۔ اللہ حافظ۔